پٮ۪ٹھ یِمو کوٚر یہِ چھُ اَصٕل سوال کہِ یعنی یِتھ پٲٹھۍ أسۍ اوٚتام کوٚر نہ ذِکِر کہِ یعنی یُس یہِ ڈِپرٛٮ۪شَن آسان چھُ یا سیوٗسایڈ ٲسۍتَن اَتھ چھِ پٔتھۍ کِنۍ وجوٗہات آسان مُختلِف. یُس یہِ نفر کانٛہہ کَتھ چھُنہ کَران یہِ تۄہہِ چھُو نہٕ عقیٖدٕے صحیح, تۄہہِ چھُو نہٕ اللہ تعالیٰ پٮ۪ٹھ یقیٖنٕے, تَوَے ہَسا چھُو تُہۍ ڈِپرٮ۪شَنٕکۍ شِکار گژھان, یہِ چھُ تٔمۍ سٕنٛز نافہمی آسان, تٔمِس چھَنہٕ پَیی آسان کہِ اَتھ کۭتیاہ وجوٗہات چھِ. یُس سیوٗسایڈ چھُ یا ڈِپرٮ۪شَن چھُ, یہِ چھُ مَلٹی فیکٹوریَل, یعنی اَتھ چھِ مُختلِف فیکٹٲرٕس آسان پَتہٕ کَنۍ کٲم کَران. مِثال کے طور پر کانٛہہ بٔچی چھِ, أمِس کوٚرُکھ نِکاح, یہِ چھُ ؤہرِوِس منٛز, اَمہِ پَتہٕ أمِس واتنووُکھ اَتہِ یِمو زَبردَست, یعنی یہِ ڈومیسٹِک وایلٮ۪نٕس گٔے أمِس خِلاف, أمِس گوٚو حَدٕ نٮ۪بَر نیٖرِتھ. تِتھ پٲٹھۍ سُہ اَکھ سُہ حدیٖثَس منٛز چھُنہ اَسہِ آمُت, یُتھُے تٔمِس واریاہ خوف گوٚو زیادٕ, تٔمۍ ووٚن بَچَن ییٚلہِ بہٕ مَرو مےٚ زٲلۍزیو, اَمہِ پَتہٕ ٹُکرٕ ٹُکرٕ کٔرۍزیو, ییٚمہِ ساتہٕ تیز ہوا آسہِ تٔتھۍ منٛز چھٔکزیو نہٕ, تاکہِ اگر اللہ تعالیٰ مےٚ پٮ۪ٹھ قُدرَت لٔب, سُہ نَسا تیٚلہِ نَسا کَرِ نہٕ مےٚ اللہ تعالیٰ معاف. یعنی تٔمِس کیٛاہ گوٚو, تیٖژاہ گٔے تٔمِس خوفٕچ حالت کہِ تٔمۍ دیُت سُہ حُکُم تِمَن یُس نہٕ سُہ نارمَل حالاتَن منٛز دی ہا. اَکھ تفسیٖر چھُ علماء ہَن ہُنٛد یِہوٚے. یِتھَے پٲٹھۍ چھُ دیٖندار آسہِ, أمِس تہِ ڈومیسٹِک وایلٮ۪نٕس گٔے, چوب دِتِکھ أمِس یا باقٕے خطرناک حالات کٔرِتھ أمِس, أمۍ ہیوٚک نہٕ اَمہِ ساتہٕ سونٛچ سَمجھ کٔرِتھ کِہیٖنۍ, نیوٗ أمۍ تیُتھ کانٛہہ سِٹٮ۪پ تُلِتھ دِتھ ژٔج, لَگٲو أمۍ وۄٹھ. أسۍ وَنو أمِس اوس نہٕ دیٖنُک فَہم کِہیٖنۍ تہِ, نہ گوٚژھ اَتھ چھِ مُختلِف وجوٗہات آسان. یُتھُے أسۍ تَرِ فِکرِ ڈِپرٛٮ۪شَنَس کۭتیاہ وجوٗہات چھِ آسان, اَتھ چھُنہٕ اَکُے وجہ کہِ أمِس آسہِ نہٕ رۄبَس پٮ۪ٹھ بَروسہٕ کِہیٖنۍ, اَتھ چھِ مُختلِف وجوٗہات آسان. گوٚو تَمہِ لِحاظ یہِ چھُنہٕ صحیح کینٛہہ کہِ أسۍ وَنو أمِس چھُنہٕ رۄبَس پٮ۪ٹھ بَروسٕے. بہٕ اوسُس اوٚتَن تانۍ تہِ وَنان, یہِ چھُنہ أسۍ چھِ سَمجھان یہِ, أسۍ چھِ کٲنٛسہِ وَنان مِثال تۄہہِ منٛز آسہِ زَن شور وٕنی کَران, بہٕ وَنہٕ تۄہہِ ژھۄپہٕ کٔرِتھ بِہِو, ٹھیٖک چھا, تُہۍ ہیٚکِو اَتھ منٛز ژھۄپہٕ کٔرِتھ. لیکِن کٲنٛسہِ وَنُن اے ژےٚ کیٛازِ چھُے ڈِپرٛٮ۪شَن, ژٕ کیٛاہ یہِ کَران, أمِس چھُنہٕ کَنٹرٛولٕے آسان پنٛنٮ۪ن تھاٹسَن. اَوا سَمجھ گوٚو, تَمہِ لِحاظہٕ یہِ چھُ غلط کَتھ, یہِ چھِنہٕ صحیح کَتھ کِہیٖنۍ. یہِ چھِ تِہِنٛز نافہمی یُس یہِ وَنان چھُ کہِ نَسا یہِ چھِ ایٖمانٕچ کَمزوٗری, یہِ چھِنہٕ صحیح کَتھ. اَوا سَمجھ گوٚو, تَمہِ لِحاظہٕ یہِ چھُ اَتھ منٛز. بیٚیہِ چھُ بیٛاکھ چیٖز, یعنی یُس یِم أسۍ ڈاکٹر صٲب وَنان اَتھ متعلق کہِ ڈیٖپ برٛیٖدِنٛگ, ڈیٖپ برٛیٖدِنٛگ متعلق ٲسۍ نہ وَنان کہِ اَندَر نِمو واریاہ زیادٕ زیوٗٹھ شاہ, پَتہٕ ترٛاوو, پَتہٕ رُکاوو تھوڑا, پَتہٕ ترٛاوو بیٚیہِ نٮ۪بَر. یہِ چھِ اَکھ کِتاب, سۄ ییٚمہِ سٕنٛز شیخ عبدالرحمٰن سعدی رحمتہ اللہ علیہ تِہِنٛز کِتاب چھِ, سۄ لۄکٕٹ, تَتھ منٛز کیٛاہ چھِ الاسباب المفیدة للحیات السعیدة, ٹھیٖک, آ چھَنہ سۄ کِتاب, تَتھ منٛز چھُ تَتھ شرح کوٚرمُت شیخ صالح ابن عبداللہ العثیمی حفظہ اللہ, تِمو چھُ تَتھ شرح کوٚرمُت. وَنان چھِ یُس ہَسا شیخ سعدی صٲبَن یہِ کِتاب لیچھ نہ, تِمو کوٚر اَمہِ خٲطرٕ مُطالعہ کَمہِ کِتابہِ ہُنٛد, ڈیل کارنگی چھُ أکِس ناو, تَتھ چھُ ناو تَتھ کِتابہِ سٹاپ ؤرِنٛگ اینٛڈ سٹاٹ لِوِنٛگ, کوٚرُکھ نہ. لیکِن تِمو چُنۍ تَمہِ منٛز اَصٕل اَصٕل نۄقطہٕ, یعنی تِم نۄقطہٕ یِمَن نہٕ اِسلامَس سۭتۍ ٹَکراو چھُ کِہیٖنۍ تہِ. تَوَے چھُ کَران پَتہٕ شیخ صالح, وَنان چھُ اَسہِ پَزِ یِمَن چیٖزَن منٛز خیال تھاوُن. یِمو ووٚن اَسہِ, ڈاکٹر صٲبَن ووٚن اَسہِ کہِ یعنی تھوڑا شاہ کَلی, یہِ چھُنہ یُتھُے اِنسانَس سُہ آسان چھُ یِہوٚے سُہ ٹٮ۪نشَن ہیوٗ یا باقٕے غم آسان, یہِ چھُ پَتہٕ ووٚش ترٛاوان, چھُنہ, یہِ چھُ اَکھ نیچرَل اَکھ چیٖز گژھان. گوٚو اَتہِ چھُنہٕ اَسہِ گژھِ نہٕ اَمہِ تَل گژھو نہٕ أسۍ سَمجھِنۍ شاید یوگاہَس کُن ہَسا آو اَسہِ دِنہٕ شاید یہِ رہنمٲیی, آے کَرنہٕ یوگا کٔرِو سا یا باقٕے چیٖز, تہِ چھُنہٕ مَسلہٕ اَتٮ۪ن. یہِ چھُنہٕ یوگا, یہِ چھُ مطلب اَکھ لۄکٕٹ اَکھ ایٚگزَرسایز اَکھ, یہِ چھُنہٕ یوگاہَس سۭتۍ چھُنہٕ اَتھ تعلُق, کیٛازِ یوگا چھُ سانٮ۪ن کیٛاہ اِسلٲمی عقایدَن سۭتۍ ٹَکراوان. اَوا سَمجھ گوٚو, مگر تُہُنٛد سوالَس, تُہٕنٛدِس سوالَس اوس سُے جواب. اللہ اعلم, جزاک اللہ خیرن. اَتھ ڈاکٹر صٲبنِس کَرٕ بہٕ اِضافہٕ تھوڑا اَکھ زٕ کَتھٕ بیٚیہِ کہِ دیٖندار سۭتۍ کیٛازِ یِوان وَننہٕ, ژےٚ تہِ گٔیے ڈِپرٛٮ۪شَن, ژےٚ گٔیے یِتھ کٔنۍ, ژےٚ کیٛازِ گٔے یِتھ کٔنۍ. نبی رحمت صلی اللہ علیہ وسلم فرمو, موٗمِنَس یُس تہِ غم واتہِ, تکلیٖف واتہِ, ہاں حدیٖث مفہوٗم چھُ حتیٰ شوقہ, اگر تٔمِس کوٚنٛڈ تہِ اَژِ, اللہ تعالیٰ چھُ تٔمِس تَمہِ سۭتۍ گۄنہَن تکفیٖر کَران, مِٹاوان. یہِ چھُ أمِس ڈِپرٛٮ۪شَن موٗمِنَس گوٚو یا فرما بردارَس گوٚو یا فرما بردار خاتوٗنہِ گوٚو, أمِس چھُ یہِ اٮ۪کزام, أمِس تہِ چھُ اِمتِحان, اللہ تعالیٰ چھُ أمۍ سٕنٛدٮ۪ن گۄنہَن مِٹاوان, أمۍ سٕنٛدۍ درجات کَران بُلنٛد. اور پٕلَس یُس أمِس تانہٕ چھُ یِوان دِنہٕ اَمہِ پَتہٕ, بعض وقت چھُ تانہٕ تہِ یِوان دِنہٕ, ژےٚ تہِ گٔیے یِتھ کٔنۍ, اور یہِ تانہٕ تہِ بَنہِ أمِس خٲطرٕ اِنشاء اللہ رفے درجاتُک سبب, اللہ تعالیٰ مِٹایہِ اَمہِ سۭتۍ أمِس گۄناہ اِنشاء اللہ.